ہے، مُلا، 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 أسۍ تام یَلَے، أسۍ تام یَلَے۔ السلام علیکم۔ السلام علیکم۔ ڈاکٹر صٲب، ٹھیٖک چھِو حظ؟ ٹھیٖک۔ اَصٕل پٲٹھۍ چھِو حظ؟ ٹھیٖک۔ کیٛاہ حظ طبیعت میٲنِس أمِس بَچَس؟ جی، میں نے آپ کو اس لیے یہاں بلایا، 2 دن کے اندر اندر اگر آپ کڈنی لا پاؤ گے، تب یہ بچ سکتا ہے۔ کوئی بات نہیں ہے سر، میں آپ کو پیسے دینے کے لیے تیار، میں آپ کو سب کچھ، یہ مجھے جان سے زیادہ پیارا ہے، میں سب کچھ 10 لاکھ، 15 لاکھ جتنا مانگو گے میں آپ کو دینے کے لیے تیار ہوں۔ دیکھیے امیر صاحب، کیا ہے کہ آپ کو یہاں پہ یہ 8 سال ہو گئے اب شاید، مجھے لگ رہا ہے 8 سال۔ ہاں، 8 سال ہو گئے۔ 8 سال سے یہاں پڑا ہے یہ۔ ٹھیک ہے۔ لیکن ایک کڈنی کی ضرورت ہے۔ میں نے آپ کو بار بار بتایا کہ ایک کڈنی کی ضرورت ہے، مجھے ایک کڈنی چاہیے، تبھی میں اس کی جان بچا سکتا ہوں۔ چلو، السلام علیکم۔ اہن مُنہٕ صٲب۔ او مُنہٕ لالو۔ او۔ تو لوٚگیو میون زُو یِوان تِم اکھ چیٖزو۔ پران چھُکو؟ اَوَے بٲے جانو، بہٕ حظ چھُس پران۔ وَلہٕ کینٛہہ چھُنہٕ۔ دِل دِتھ حظ چھُس پران۔ اکھ کَرے مےٚ أمِس انکلس آلو، کیمرس ٲسٕم تہٕ خبر پکان ما آسہِ۔ أکہِ آو، أکہِ آو۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ گوٚبرا، چھُو ٹھیٖک؟ اہن انکل، ٹھیٖک حظ چھُس، اصل پٲٹھۍ حظ چھُس۔ کیٛاہ چھُو کران؟ بہٕ آوُس پانہٕ لگ بگ ترٛیٚیہِ دۄہہِ یورٕ۔ اَوَے، تے چھَم پَیی۔ تہٕ یہِ وَنتَم، ژےٚ کَرنووُتھ مےٚ آلو، خٲر چھا؟ ہے انکلا، بہٕ چھُس دَپان کہِ چون یہِ حق کر والہٕ بہٕ نکھٕ؟ ینہٕ پٮ۪ٹھ اَسہِ مول موج گُزریو، تنہٕ پٮ۪ٹھ چھُکھ ژٕ اَسہِ بارٮ۪ن خیال تھاوان۔ ہتا گوٚبرا، کینٛہہ نہ چھُ پرواے۔ اہن، بہٕ تۄہہِ انکل چھُسو، مٲلِس بجا چھُسو، کینٛہہ نہ چھُ پرواے، کینٛہہ نہ چھُ پرواے۔ تہِ حظ چھِ انکل پوٚزُے۔ بہٕ چھُس پریشان آسان۔ بہٕ چھُس دَپان، خۄداے، کَرٕ کیٛاہ بہٕ أمِس بٲیِس؟ یہِ چھُ آسان گرِ کُنُے زوٚن، توتہِ چھُس ژٕ خیال تھاوان۔ بہٕ چھُس دَپان، چون قرضہٕ کر والہٕ نکھٕ؟ فیٖس حظ چھُم بَرُن أمِس، ٹٮ۪نشَن حظ چھُم، گَرُک حِساب حظ چھُ۔ تَوَے بُلایے مےٚ یور۔ ہے، ژےٚ حظ چھُے اَسہِ پٮ۪ٹھ حق، انکلا۔ ژٕ اگر مےٚ سرٛاکھ تہِ بَرنایَکھ، بہٕ نا کَرَے نہٕ اوٚف۔ ہتا، ژےٚ چھَم گوٚبرا پَیی، مےٚ تۄہہِ پٮ۪ٹھ بھروسہٕ چھُ، مےٚ تۄہہِ پٮ۪ٹھ بھروسہٕ چھُ۔ وۄنۍ حظ چھُم أمِس بٲے سُنٛد ٹٮ۪نشَن۔ تہٕ اگر پَرِہَم، دٮ۪و کُنہِ لَگہِ ہا۔ تہٕ مےٚ بُلووُکھ ژٕ اَمہِ موٗجوٗب یور۔ أمِس چھُم فیٖس چھُم بَرُن، واریاہ سسٹم چھُم۔ مےٚ دوٚپ، مےٚ چھُے 5 دۄہَن اوٗرۍ گژھُن۔ تہٕ ییٚمِس تھایَکھ ییٚتہِ خیال۔ تہٕ کینٛہہ نہ چھُ پَرواے، کینٛہہ نہ، نو، یہِ پَننُے، ژٕ تہِ چھُکھ گوٚبرُے، یہِ تہِ چھُ گوٚبرُے۔ اَوا۔ تہٕ خۄدا کَرِ سہلٕے۔ تہٕ نو، بٔے انکل چھُسو، پیٚتُرے چھُسو، اہن حق آسٮ۪م نہ۔ اہن، تہِ چھَم پَیی، ژٕ چھُکھ اَسہِ واریاہ خیال تھاوان، مگر پانَے چھُم ٹٮ۪نشن وۄتھان نہ، مٔنٛزۍ سونٛچان چھُس۔ خۄدایا، مول موجی آسہِ ہا زِندٕ، اَسہِ ما پیٚیہِ ہا یہِ سختی وٕچھِنۍ۔ تَوَے انکل درٛاو یہِ 5 دۄہَن اوٗرۍ۔ تہٕ ییٚمِس میٲنِس لَگیو پَرٕ، تھٲے أمِس خیال۔ تہٕ بہٕ نیرَے کالچَس۔ تہٕ پَتہٕ کٔرۍ زِ ییٚمِس ژٕ پانَے وۄنۍ، پَتہٕ ییٚلہِ بہٕ تورٕ یِمہٕ 5 دۄہہِ، اَوا۔ ییٚمِس تھٲیزِ خیال پَتہٕ توٚتام لَگے، تَوَے بُلایے مےٚ یور انکل۔ اَدٕ، اَدٕ لَگہِ، اَدٕ نیر ژٕ خۄدایَس حوالہٕ، کینٛہہ نہ چھُ پَرواے۔ اَوا، تیٚلہِ نیرَے بہٕ کالچَس۔ آسَے بہٕ گوٚمُت تہٕ ییٚمِس تھٲیزِ خیال۔ اچھا لَگہِ، اچھا۔ ٹھیٖک چھُ مُلا لال۔ یہِ تھایی ژےٚ دھیان تہٕ مےٚ چھُ 5 دۄہَن گژھُن سُکاے، ہہ؟ تہٕ نیٖرِو ہا رۄبَس حوالہٕ۔ اچھا، اچھا، اچھا۔ اَدٕ نیٖرِو۔ یور کیٛاہ کرنہِ آوُکھ؟ مےٚ چھُ تُہنٛدِس باسس سۭتۍ میلُن۔ باسس سۭتۍ؟ اہن حظ، آ۔ کر ژٕ أمِس تلٲشی۔ یی نا چھُس۔ پرٛار سا بۄنہٕ کنہِ۔ اَدٕ حظ، ٹھیٖک چھُ۔ سرکار، نیٚبرٕ کنہِ چھُ نفر اکھ، سُہ چھُ یژھان تۄہہِ سۭتۍ مِلُن۔ بُلا، بُلا۔ سرکار، مےٚ حظ چھُ نیٚچوٗ یُس زن واریاہ سیٖریس چھُ، ییٚمِس زن اکہِ کِڈنی ہٕنٛز چھِ ضروٗرت۔ 10 لاکھ چاہیے، 10 لاکھ۔ مگر سرکار، تٔمِس ہسا گژھِ دۄن دۄہن اندر تامتھ مےٚ کِڈنی میلٕنۍ۔ ایک دن کے اندر مل جائے گی، پیسہ پھینکو، پیسہ۔ سرکار، بہٕ نیرا؟ ہاں، چلو، کل آنا، کل مل جائے گی۔ السلام علیکم۔ برادر، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ؟ اَصٕل پٲٹھۍ۔ اَہَن حظ۔ جناب، مےٚ اوس مٲلکَن دوٚپمُت یور سُکاے یُن، مگر ییٚتہِ چھُو تُہۍ کٕن کھنان، مےٚ اوس تٔمۍ دوٚپمُت کامہِ یُن۔ ہے، نہ سا، نہ سا، نہ سا، ژےٚ چھے غلط فہمی۔ تٔمۍ آسِوٕ تۄہہِ ووٚنمُت، مگر تٔمۍ کٔرۍ وۄنۍ بدل موزوٗر۔ أسۍ چھِ موزوٗرٕے ییٚتہِ۔ اچھا۔ تہٕ اَسہِ مۄکلٲو وۄنۍ کٲم۔ اَہَن حظ۔ تہٕ وۄنۍ چھُ، اگر تُہۍ میون صلاح مٲنِو، تُہۍ گٔژھِو گرٕ، اَسہِ مۄکلٲو وۄنۍ ییٚتہِ یہِ کٲم۔ تٔمِس ؤنۍزِ میٛٲنۍ سلام۔ اَدٕ حظ، اَدٕ حظ۔ دٔپۍزِ سُہ آیے۔ اچھا، اچھا۔ اَدٕ حظ۔ اَدٕ سا۔ مُنصبا، ژٕ چھُکھ مُنصبا؟ کوٚت گوٚو؟ او مُلا، مُنصبا۔ او خۄدایا، یہِ کوٚت گوٚو؟ اما انکل ما آسہِ؟ اما خۄدایا، ییٚتے کُلُف۔ خۄدایا، اما انکل تہِ نَے چھُس ییٚتہِ۔ اما کوٚت گوٚو؟ ہتا ارمان صٲبا۔ وَن سا۔ تہٕ یہِ مُنہٕ ما اوسُتھ کُنہِ جایہِ؟ خبر، مےٚ نے وٕچھ اَتہِ وٕچھن انکل نہِ وٕچھن۔ تَتہِ تہِ نَے چھُے، انکل تہِ چھُیی نہٕ تَتہِ تہٕ ہُہ سُہ مُنہٕ تہِ چھُیی نہٕ تَتہِ۔ خبر۔ پریشان گوٚوُس۔ ٲدۍ وٕچھے مےٚ أکِس جایہِ سُہ شاید۔ کَتٮ۪ن؟ سُہ وٕچھے مےٚ أکِس کٔدلَس پٮ۪ٹھ گِنٛدان، ہُہ کھیوٚو اَتہِ اَپارِ نہرِ نِش۔ ہو؟ اَوا، اَوا۔ اچھا۔ گژھ تَتہِ تہِ نظر دِتھ تہٕ وٕچھ تَتہِ ما چھُ۔ مُن صٲب، او مُن لالا۔ او مُلا کوٚت گوٚو؟ میٲنۍ بوے کیٛاہ کران؟ ہار ترٛاوُن۔ انکل۔ گوٚبرا، کینٛہہ نہ چھُ پرواے۔ اہن، بہٕ تۄہہِ انکل چھُسو، مٲلِس بجا چھُسو۔ ژےٚ چھے نہٕ پَے، بہٕ اوسُس گۄڈٕ چرسہٕ تہٕ کِڈنی باپار کران۔ ییٚلہِ چٲنِس مٲلِس یعنی میٲنِس بٲیِس اَتھ مُتعلِق پتہ لٔج، تٔمۍ ژھُنُس بہٕ پننہِ گرٕ منٛز فنا کٔرِتھ تہٕ جایداد منٛز بے دخل کٔرِتھ۔ سُہ سۄ رُسوٲیی گٔے نہٕ مےٚ برداش۔ او انکل، او انکل، میٲنۍ بٲے کیٛاہ کرے انکل؟ اے انکلا، اے بہٕ نہ ہٮ۪کہٕ ژٕ مٲرِتھ، بہٕ نہ چھُس چٲنۍ پٲٹھۍ ظٲلِم۔ اے میٲنۍ أمۍ بٲے کیٛاہ کَرے ژےٚ؟ بہٕ نہ چھُس ظٲلِم۔ مگر انکلا، اکھ کتھ وَنَے، اللہ تعالیٰ دِیی ژےٚ اَمیُک جزا پانَے دُنیاہَس منٛزٕے۔ میون بوے۔ اے میٲنۍ بٲے کیٛاہ کَرے ژےٚ؟ اگر ژےٚ زٔمیٖن آسی ضوٚرَتھ، جایداد آسی ضوٚرَتھ، مےٚ ؤنۍ زِ، اَکہِ لَٹہِ ؤنۍ زِ مےٚ، بہٕ دِمہٕ ژےٚ سورُے زٔمیٖن جایداد، سورُے۔ ژےٚ لالٕچ ٲسٕے کَمِچ، بہٕ دِمہٕ ژےٚ سورُے، مگر میون یہِ بوے کیٛازِ مورتھ؟ یا مُلا، اَمیُک جزا دی اللہ تعالیٰ دُنیاہَس منٛزٕے۔ بہٕ چھُس نہٕ چٲنۍ پٲٹھۍ ظٲلِم کینٛہہ، بہٕ مارَتھ نہٕ کینٛہہ۔ مگر میون بوے مارتن، یا مُلا۔ مےٚ دِ وۄنۍ معٲفی۔ مےٚ دِ وۄنۍ معٲفی۔ اگر وۄنۍ معٲفی، اگر۔ ژٕ نہ چھُکھ معٲفی دِنَس لایق، انکلا۔ وۄنۍ دِ مےٚ معٲفی۔ میانہِ گوٚبرا، وۄنۍ دِ مےٚ معٲفی۔ السلام علیکم۔ ویڈیو آو لیٹ تِکیازِ اَتھ چھِ لگان واریاہ محنت۔ یہِ چھِ زبردست سکرپٹ تہِ آسان، ٹایم لگان سکرپٹس لیکھنس، اَمہِ خٲطرٕ گٔے معٲفی۔ بیٚیہِ چھِ تۄہہِ کِژھ اکھ خوشخبری اکھ، مےٚ چھِ واریاہ کران میسیج فیس بُکس پٮ۪ٹھ یا باقین ایپن پٮ۪ٹھ، تۄہہِ کِتھ کٲٹھۍ کٔروٕ چینل یا بدل کینٛہہ سوال تراوان۔ بہٕ چھُس نہٕ تِمن سوالن ہٮ۪کان جواب دِتھ کینٛہہ، تِکیازِ بہٕ چھُس نہٕ تِم ہٮ۪کان رلٲوِتھ کینٛہہ۔ نیکسٹ ویڈیو آسہِ أتھۍ مُتعلِق کہِ سوال اگر کانٛہہ ترٛایہِ، تَتھ دِمہٕ بہٕ جواب۔ بیٚیہِ آسہِ تِہُنٛد ناو تہِ تَلہٕ کَنۍ مٮ۪نشَن کٔرِتھ، یا سُہ وَنہٕ بہٕ زبٲنۍ سۭتۍ تہِ کَتہِ پٮ۪ٹھ چھِ، کیٛاہ آسہِ، سُہ تہِ لیکھزیو۔ یُس تۄہہِ سوال چھُو، یُس تہِ تۄہہِ ڈِیَر چھُو، سوال چھُ، بہٕ دِمہٕ تَتھ سوالَس جواب، کینٛہہ چھُنہٕ پَرواے۔ یِتھ کٔنۍ لیکھِو تُہۍ تَلہٕ کَنۍ کومٮ۪نٛٹَن منٛز ضروٗر۔ باقٕے چھُو لَو یوٗ۔